او ڈوٗنہِ سیٖزن آو، اَسہِ پیٚیہِ گرِ گاو، بَتَس تِیو چھاو۔ ہو ہو ہو، شاکر صٲب تہِ آو، شاکر صٲب درٛاو۔ کیٛاہ؟ ژٕ کیٛاہ اوسُکھ گٮ۪وان یہِ؟ بہٕ پننہِ آیہِ بوتھا ووتھا، وٕنۍ کیٛاہ کرو؟ بجر چھُ کھوٚتمُت، وٕنۍ کیٛاہ کرو؟ نا، ژےٚ چھےٚ بجر کھوٚتمُت؟ اَوا لگس۔ ژٕ چھُکھ پاگل۔ اَتھا وٕنۍ یہِ چھِ کتھا لگہِ اَسہِ پرٛٲنِن گٔے اَسہِ یُتھُے آے۔ وَن ژٕ خبرا لگس بوزنا پننہِ آیہِ کیٛاہ تھانۍ آز۔ مےٚ بوٗز ژےٚ چھُے خانٛدر وۄنۍ، آو؟ نہ، وٕنۍ کتہِ کرٕ بہٕ خانٛدر؟ وٕنۍ چھُس بہٕ۔ نہ، ژےٚ بُجر آوُے، خانٛدر کیٛازِ کَرٮ۪کھ نہٕ؟ کیٛاہ کَرٕ بہٕ خانٛدر وٕنکیٚنَس؟ وٕنہِ چھُنہ مےٚ کانٛہہ ایجی خانٛدر کَرنُک۔ نہ، پَتہٕ کَر کَرٮ۪کھ خانٛدر؟ وۄنۍ ہے أڑجہِ تہِ چھے نہٕ روزمٕژ۔ اَتھ کیٛاہ کَرو، لَگیو بَجر چھُ کھوٚتمُت، مگر أچھَن تَل چھُم اَکھ کوٗرا ووٗرا وٕچھمُت۔ ہتا کوٗر کَتہِ؟ ژےٚ چھی بُجہِ سۭتۍ کَرُن۔ اَتھا نا، بہٕ چھُس جوان، اوترٕ چھُس بہٕ کوٗر وٕچھمُت، ژٕ تہِ چھِ مےٚ لایِک کَران واریاہ۔ نا۔ راتھ وٕچھ نا مےٚ تہِ اوس مےٚ دول وٕچھان یِتھ کٲٹھۍ، زَن کھیٚیہِ مےٚ نیوٗلٕے، ہَڑو کِتھ کٲٹھۍ، یِتھ کٲٹھۍ۔ اَدٕ سۄ کھیٚیی نیوٗلٕے، خانٛدر کَتہِ کَرِ ژےٚ سۭتۍ؟ خانٛدر ہا کَرِ، مےٚ توٚر نا فِکرِ، أمِس چھُ مےٚ سۭتۍ کینٛہہ لٲنہ وٲنہ۔ نا۔ اَوا۔ ژےٚ چھُکھ مگر تٔمۍ ووٚن راتھ بٲیِس تہِ، یہِ چھِ مےٚ پَتے پَتہٕ آسان۔ شاٹَس منٛز چھے کَتھ، ژٕ چھُکھ بٕڈٕ ڈَلیومُت۔ میون ٹچ چھی۔ ژٕ ژھُن میٲنہِ بارس ترٛٹھ۔ ژٕ وَن تہٕ مےٚ، راتھ اوس چٲنی گرِ ٹاسراے گژھان، اَپٲرۍ اوس لُکھ وۄتھان، ییٚتہِ چھُ بانہِ وَسان۔ ژےٚ ما اوسُے خانٛدارنہِ سۭتۍ بیٚیہِ چوب چوب گژھمُت راتھ؟ ژےٚ کَتہِ بوٗزُتھ یہِ؟ اَتھ اورٕ سٲری لُکھ وَنان، عام تہٕ گام وَنان، اورٕ کوٚرُکھ اعلان۔ اَدٕ کیٛاہ پرٛابلِم گٔے؟ تٔمِس ووٚن مےٚ کالہٕ 7:30، تٔمِس وٕچھ گایہِ دۄد۔ اچھا۔ سۄے ؤژھ، یُتھُے سۄ گانَس منٛز ژاے، تَمہِ پَتہٕ ترٛوو تٔمۍ دٔچھُن کھور۔ اچھا، کھووُر کیٛازِ ترٛووُن نہ؟ کھووُر کَتہِ؟ أسۍ چھِ ترٛاوان دٔچھُن گۄڈٕ گانَس منٛز۔ ٹھیٖک۔ یُتھُے تٔمۍ دٔچھُن ترٛوو، صحیح۔ اَمہِ پَتہٕ تُل تٔمۍ بیٛاکھ کھور، تٔمۍ ترٛوو کھووُر تہِ اَندَر۔ آ۔ یُتھُے تٔمۍ کھووُر ترٛوو، اَوا، تٔمِس گٔے زنٛگہٕ زٕ ہیوٚر کُن، گُہِس پٮ۪ٹھ لوٚگ دَب۔ آے۔ پھوٚٹُس ڈٮ۪کہٕ۔ ہاے ہاے، وٕنہِ ما زیادٕ لوٚگُس؟ نہ، اَتھ کیٛاہ لوٚگُس؟ اچھا، پَتہٕ، پَتہٕ؟ پَتہٕ ژاے اَندَر، پھاٹنووُن مےٚ ڈٮ۪کہٕ، کٔر چوب چوب۔ اوہو، زنان چھِ بوٚڑ وُلٹہٕ کار، تَوَے چھُس نہٕ بہٕ خانٛدرٕے کَران۔ ہاے ہاے ہاے۔ اَدٕ کیٛاہ؟ ژھُن ژٕ یَتھ بَلاے وٕنہِ۔ رحمان کوک اوس مےٚ وَنان کہِ آز چھُ ڈوٗنۍ گوٚمُت تیار۔ نہ، رحمان کیٛاہ، بوزَے چھُے تہٕ۔ ہاو؟ اَدٕ تیٚلہِ کیٛاہ؟ مےٚ باسان، أسۍ گژھو ڈوٗنۍ ژوٗر آز۔ مےٚ تہِ باسان۔ خرچہٕ نیری پانَن، وٕچھ ڈوٗنۍ کیٛاہ چھُ گوٚمُت اَصٕل گوٚو۔ ژٕ بوز میٛٲنۍ کَتھ، أسۍ گژھو یہِ پٔتِم چھی نا أمۍ سُنٛد باغ، یہِ چُہُر نفر چھی۔ اہن۔ زانہِ کیٛاہ؟ ہتا بہٕ چھُس دۄن أچھَن کھران۔ مےٚ پانہٕ۔ تٔمۍ چھِ مےٚ لۄکٹہِ یَزار کوٚڑمُت اَکہِ لَٹہِ۔ نہ۔ ییٚلہِ بہٕ تٔمۍ سُنٛد باغہٕ منٛز أژیوس۔ أسۍ گژھو، أسۍ کَرو تٔمۍ سٕے ژوٗر، مگر ہٮ۪س سان۔ اگر ژٕ رَٹی نا، ژٕ دی ہوٗنَن پَتہٕ۔ کَچھ اوس یا لٲگِتھ ییٚلہِ یَزار کوٚڑنَے؟ آ، کَچھ اوسُم لٲگِتھ۔ وۄتھ تیٚلہِ، وۄتھ تیٚلہِ۔ نیرو أسۍ؟ اَوا، اَدٕ کیٛاہ کَرو؟ پَکھ۔ کیٛاہ، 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 چھوکھا، چھوکھا؟ نیر، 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 پَکھ، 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 پَکھ۔ ہے، ییٚتے کُس تام زولمُت۔ رحمان کاکا، رحمان کاکا، یہِ گژھ واپس۔ ژٕ ژھٕنَے یوت تاوَن۔ آ، یہِ چھِنہ رحمان کاک، یہِ چھِ خبر کُس۔ پَکھ۔ یہِ کھَر۔ چھوکا، چھوکا، کھس، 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 کھس۔ تَے تاوَن ژےٚ۔ وارٕ وارٕ، تَے سیوٚد کھس۔ پَکھ۔ وارٕ وارٕ، مےٚ زیٖن مےٚ کوٚٹھ پھُٹرایہِ۔ وارٕ وارٕ، وارٕ وارٕ۔ وارٕ وارٕ، وارٕ وارٕ۔ تَے موچے، مےٚ چھِ پَنٕنۍ موت یِوان بُتھِس پٮ۪ٹھ۔ او، وارٕ وارٕ۔ ہَتو وۄٹھ لٔگۍ راجی۔ او۔ کَتہِ چھُکھ؟ او، دٔچھُن، دٔچھُن۔ کَتہِ چھُکھ؟ او، کھووُر، کھووُر۔ کَتھ کھووُر؟ ہتا پٔتۍ کِنۍ ہیوٚر کُن، ہیوٚر کُن کُلِس پٮ۪ٹھ، ڈوٗنۍ کُلِس پٮ۪ٹھ۔ ییٚکیٛاہ۔ او، ییٚکیٛاہ، او۔ ہتا یہِ بادام کُل وَس بۄن، ییٚتہِ چھُ بادام او، وارٕ وارٕ، او۔ اَتَے، اَتَے، بادام کُل کَر کھا۔ اَتَے، اَتَے۔ ژوٗرَن سۭتۍ۔ اَتَے۔ او، وَلہٕ جلدی۔ کھس، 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 کھس ییٚتہِ، جلدی کھس، جلدی کھس۔ تٲویٖز کٔرمٕتۍ کٔمۍ تام۔ پرٛار مےٚ، پرٛار مےٚ، کھس، کھس، کھس۔ ژےٚ یہِ نہ کانٛہہ یِیہِ۔ ہتا کھسا جلدی، کھسا۔ ژےٚ یہِ نہ کانٛہہ چوب دی۔ ہتا چوب ہے دِنَے، کھسہٕ۔ کھسو۔ اَوا، اَوا، کھس۔ او، یَتھ ہے ہینڈل تہِ۔ اَوا، اَوا، کھس، کھس، وَل، وَل، بہٕ تُلَے بۄنۍ کِنۍ، وَل، وَل، وَل۔ کیٛاہ گوٚوُے ڈوٗنۍ وَل، پٔنۍ ما، پٔنۍ نہ، والَے نہ۔ یَتھ ہے ڈوٗنٕے وَسان۔ ہاو۔ اَدٕ کیٛاہ؟ کیٛازِ، ژےٚ چھی نہ پِلنٕے اَتھِ؟ نہ، اَتھ نہ، اَتھے پِلان۔ کھۄر بہٕ والَے وۄنۍ کٔنۍ أمِس۔ اَتھ کر کیٛاہ چھِ؟ ہو، وارٕ وارٕ، ہو۔ ہو، اَتھے، اَتھے، اَتھے گوٚو۔ اَتھے۔ او، کیٛاہ گوٚو یہِ؟ کیٛاہ چھُ کران؟ اَتَے موجے۔ ہتو کٔنۍ آے واپس، اوہو۔ واپسٕے۔ ہتوے موجے۔ کیٛاہ گوٚوُے؟ اَتھ لعنت یِمن ڈوٗنۍ چھاننَس۔ گۄڈٕ پھاٹنووُتھ مےٚ کَلہٕ، وۄنۍ پھاٹنووُتھ پانَس۔ کیٛاہ گوٚوُے؟ اَتھ موجی، مےٚ گٔے حرکت۔ نا، کَمہِ سۭتۍ گٔیی؟ گردن کر سیوٚد کر۔ تورٕ آو باغ مٲلِک یی۔ باغ مٲلِک، باغ مٲلِک، مٲلِک آو۔ مےٚ ٲسۍ نا ڈوٗنۍ تَگان والنی، ژٕ کھوٚتُکھ پانَے وۄنۍ، یو۔ رَٹ، رَٹ، ما کر کَتھ، رَٹ۔ ترٛا، ترٛا، ڈوٗنۍ ترٛا، ڈوٗنۍ ترٛا جلدی۔ ترٛا۔ بیٛاکھ ترٛا، بیٛاکھ ترٛا۔ بیٛاکھ ہو، بیٛاکھ ہو۔ وۄنۍ یِمَے کرٛہِنۍ ڈوٗنۍ۔ بیٛاکھ ترٛاو۔ بیٛاکھ ہو، بیٛاکھ ہو، بیٛاکھ ہو۔ آ۔ تھوڑ بہٕ والہٕ بیٚیہِ اَن، ژٕ ترٛاو ژٕ یہِ ٹھیلَس منٛز۔ وَل، وَل، جلدی، وَل۔ ڈوٗنۍ پاو ٲجۍ أمۍ۔ لَگہِ کَتھ یہِ کرٛہِنۍ ڈوٗنۍ؟ وَسو، مےٚ بٔری ڈوٗنۍ اَتھ منٛز، وَس، وَس جلدی۔ اَتھ ڈوٗن ییٚتی؟ شاکرَن کیٛاہ نیوٗمُت تیٚلہِ؟ اچھا، أمۍ ٲسِن بدل ڈوٗن نِمُت۔ کَتھ اَکھ وَنَے، مگر عٲرق ووٚس۔ یِمَن ڈوٗنٮ۪ن ہُنٛد خٲطرٕ کیٛاہ پیوٚو کَرُن؟ وٕچھ تو۔ خوٗن پسیٖنہٕ ووٚتھ، تَوَے گٔے ڈوٗن حٲصِل، ہاں؟ تَتھ ژٕ وٕچھ مےٚ، بہٕ کرٛہِنۍ اوسُس وۄنۍ۔ یِتھ پٲٹھۍ کَتہِ گژھِ ہن ڈوٗن حٲصِل؟ مےٚ نا فِکرے تَران، اوہ، اوہ، اوہ۔ ژےٚ وٕچھتو کِتھ پٲٹھۍ گٔے مےٚ کَنہٕ کھیل، کٔنۍ آو کَلَس پھاسنہِ، گوٗج پٮ۪ٹھ گوٚو سِلِپ۔ تو، چھِ محنت، چٲنۍ تہِ میٲنۍ تہِ۔ مےٚ دِزِ زٕ وۄنۍ علاوٕ۔ ہتا لٔگِو ترٛےٚ نِیِو ژٕ۔ أسۍ ہا بَناوو ژیٖٹِنۍ گَرِ، بیٚیہِ کیٛاہ؟ أسۍ چھِ ژیٖٹنہِ موٗجوٗب، باقٕے نہٕ۔ یہِ کیٛاہ؟ یا کَتھ چھُ؟ ژھٕنِو ترٛٹھ۔ یہِ اوسا لِفافَے ژھُنمُت؟ ہَتو ییٚتہِ کیٛاہ یَزار چھا بَناوان؟ ہَتو کَتھ کَر وٕنۍ، کیٛاہ کوٚرُتھ یہِ محنت کوٚرُتھ ضایع، کَتھ کَر کیٛاہ وَن؟ ہَتو وۄتھ بیٚیہِ گژھو۔ ہَتو بیٚیہِ کوٚت گژھو؟ دۄہ کوٚرُتھ ضایع، بیٚیہِ کوٚت گژھو؟ بیٚیہِ، مےٚ چھُ باغ اَکھ نظرِ ہاو، تَتھ منٛز چھُ ہَتو تِم ژٕ راو۔ ہَتو ژٕ راو۔ ہَتو ژٕ راو، یہِ کیٛاہ کوٚرُتھ؟ یہِ کیٛاہ اوٚنُتھ؟ تَلو، یہِ کیٛاہ اوٚنُتھ؟ یہِ کیٛاہ؟ ہا۔ تُل، یہِ لگی ضوٚرَتھ، کَچھِ بدلہٕ تُل لاگ۔ ہَتو لاگہِ۔ شاکرا، یہِ کیٛاہ کوٚرُتھ؟ تہٕ گوٚبریا، گوٚبریا، تۄہہِ کیٛاہ؟ او، اچھا۔ رۄتا۔ ہتا وٕچھ۔ تۄہہِ چھُوا ڈوٗنۍ لٲمٕتۍ؟ اَوا، اَوا۔ یِم، یِم، یِم۔ او، مےٚ تیٚلہِ کیٛاہ مے؟ چُکون چھُکھ؟ محنت چھَنہٕ ضایع گژھان، تَوَے نِوان چھُس تُہُنٛد، ژےٚ کیٛاہ پریشٲنی؟ ژےٚ أنِو ڈوٗنۍ۔ کُن بوز کَتھ۔ ہا، ژَل ما۔ کُن بوز کَتھ۔ یِم کَتہِ أنِو ڈوٗنۍ؟ یِم کَتہِ؟ یِم کٕہٕنٛدِس باغَس وٲلِو؟ سون باغ۔ یہِ آسہِ او، چون باغ کَپٲرۍ گوٚو؟ ہے، میون باغ چھُ۔ اَتہِ ژٕ رحمان کاک گوٚکھ ژٕے۔ رحمان کاک گوس بٕے۔ ژٕ وَن مےٚ، ژٕ کون چھُکھ؟ ژےٚ اوسُے مےٚ لۄکٹہِ تہِ اَکہِ دۄہ شَلہٕ کوٚرمُت۔ ژٕ چھُکھ کون تہٕ چھُکھ کون تہٕ؟ چھُکھ کون تہٕ؟ اَدٕ تَتھ اوس اَتھ باغَس ناو چون لیکھِتھ۔ اَتھ چھُ ناو، یہِ چھُ مےٚ مٔلۍ ہیوٚتمُت باغ۔ یِم چھِ ڈوٗنۍ ہیٚتمٕتۍ مٔلۍ، یِم چھِ کُلۍ بیٚیہِ سٕنٛدۍ۔ بہٕ زینہٕ ہا رۄپیہِ 10، تُہۍ دِیِو نا مےٚ زیننہٕ۔ ژےٚ چھِ تَتھ ڈوٗنۍ ہیٚتمٕتۍ مٔلۍ کِنہٕ کُلۍ؟ خبر کٕمَن شِکَس لَدَن یِن چھُو، رۄپَے تہِ چھُو نہٕ دِوان زیننہٕ، دۄہَے چھُو ژوٗرِ یِوان۔ مےٚ کٕم گۄناہ کٔرۍ؟ بہٕ دِما بٕتھۍ بٕتھۍ؟ ؤتھِو، ؤسِو کَن پَکڑِ، ؤسِو کَن پَکڑِ۔ پَران چھُو نہٕ؟ نہ، سبق پٔرۍ زِ اَمہِ کھۄتہٕ۔ مےٚ چھُ پوٚرمُت واریاہ۔ کٔژمہِ چھُکھ پَران؟ PID۔ ژٕ کیٛاہ گوٚو PID؟ ہیٚچھناوان یہِ ڈوٗنۍ ژوٗر تَتہِ۔ تِم چھِ ہیٚچھناوان کہِ ڈوٗنۍ ژوٗر گژھِ کَرُن۔ ہَتو ماسٹر ہیٚچھناوِ تِمن، پیٚیہِ ترٛٹھ تِمن ماسٹرن۔ تِم آسن کَچن سۭتۍ لَو کران، اَمے چھُو ہیٚچھناوان یہِ۔ یہِ کُن بوٗزِو، ترٛٲوِو اکھ أکِس دَکھ۔ دَکھ ترٛٲیِو، دَکھ ترٛٲیِو۔ أسۍ کیٛاہ گُپن چھا دَکھ ترٛاوان؟ تۄہہِ چھُو گوٚبٕرۍ، یہِ کُن بوٗزِو کَتھ، تۄہہِ چھُو گوٚبٕرۍ، مےٚ حظ چھِ پانَس زٕ گوٚبٕرۍ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ چھُنہٕ مےٚ اِنصاف تہِ گژھان۔ یہِ کُن بوٗزِو کَتھ، تۄہہِ کُس فٲیدٕ آوٕ ژوٗر کَران؟ تَلہٕ تُہۍ ؤنِو مےٚ، تۄہہِ کُس فٲیدٕ آوٕ ژوٗر کَران؟ کٕہٕنۍ نا، مےٚ ووٚن یِمٕے وَلہٕ ژوٗر کَرو۔ نہ، مےٚ مہ کھار۔ ژھوٚرُے ٹھیلہٕ ہٮ۪تھ ٲیوٕ اورٕ، ٲیوا کِنہٕ نہٕ؟ وٕچھتا، یُس ژوٗر چھُنہ کَران، تٔمِس چھُنہٕ پوٗران، سُہ چھُ پَتہٕ ژھوٚرُے ٹھیلہٕ ہٮ۪تھ یِوان۔ کیٛاہ چھُ یِوان؟ ژھوٚرُے ٹھیلہٕ ہٮ۪تھ۔ تٔمِس چھُ خۄداے، مان ژٕ، تٔمِس چھُنہٕ خۄداے پوٗراوان بِلکُل کِہیٖنۍ۔ ژوٗرَس چھُنہٕ آسان حٲصِل کِہیٖنۍ، تٔمِس چھُ پنٛنے چَندُک گژھان۔ وۄنۍ چھُنہٕ کینٛہہ پَرواے، البتہ ییٚلہِ کُنہِ ساتہٕ شوق گژھِ نا ڈوٗنیُک، مٲلکَس موٚنٛگ ڈوٚن، دوٚپُس، "اَتہِ دِ ڈوٚن اَکھ، کھیوٚو، کینٛہہ چھُنہٕ پَرواے۔ تہٕ رَٹھ یِم ڈوٗنۍ زٕ ترٛےٚ، یِم کھیٚیہِ زِ ژٕ پانَس، رَٹ، لَگیو ژٕ تہِ۔ نیٖرِو، نیٖرِو، تُہۍ چھِو اَصٕل گوٚبٕرۍ، اَمہِ کھۄتہٕ پٔرِو سبقا وبقا، نیٖرِو، خۄداے کَرِوٕ یٲری۔" او، اگر مےٚ پگاہ پٮ۪ٹھ ووٚنُکھ نا ژوٗر کَرنہِ گژھو، بہٕ دِمَے کھکھڑ۔ نیٖرِو۔ بہٕ دِمو یَپٲرۍ رحمان کاکا، شُکریہ۔ رحمان کاک، مےٚ دِتُتھ اَکھ کانزُل بدل اَکھ، والو أسۍ تَتھ۔ والُن چھُنہٕ بدل کینٛہہ، نیر، بہٕ دِمَے پانَے پَتہٕ، نیر، بہٕ دِمَے پانَے۔ اچھا، نیر رۄبَس حوالہٕ۔